بیٛاکھ اکھ جماعتھا چھِ یپٲرۍ، تِم چھِ ونان، یِمے کرٛکہٕ دِوان، کیٛاہ ونان؟ "هذا ما وعد الرحمن وصدق المرسلون۔" ہو ہو، ہے بوٗزِو دُنیہکیو خلقو، ہو یِہوٚے گوٚو سُہ وعدٕ، "هذا ما وعد الرحمن وصدق المرسلون۔" یِہوٚے گوٚو سُہ قیامتُک وعدٕ یُس رحمانن اوس کوٚرمُت، یُس رحمان اوس بار بار ونان قرآنِ پاکس منٛز کہِ بہٕ چھُس قرآنِ پاکس منٛز وعدٕ کران کہِ قیامتُک دۄہ چھُ برحق، ییٚمیُک مذاق چھِ کٲفِر کران، ییٚمیُک مذاق چھِ منافق کران، ییٚمیُک مذاق چھِ فاسق و فاجر اُڑاوان۔ آز وٕچھِو سا، قیامتُک دۄہ چھُ برحق۔ "وصدق المرسلون۔" ہو پیغمبرے ٲسمٕتۍ پوٚز ونان، ہے سُہ آدمٕے چھُ اوسمُت پوٚز ونان، سُہ داوٗد علیہ السلام، سلیمان علیہ السلام، زکریا علیہ السلام، موسیٰ، عیسیٰ، محمد عربی، تِمے ٲسمٕتۍ سٲری پوٚز ونان، "هذا ما وعد الرحمن وصدق المرسلون۔" سٲری پیغمبرے ٲسمٕتۍ پوٚز ونان۔ خۄدا صٲبا، یہِ کیٛاہ مُصیٖبتا؟ جہنمٕے آو قریٖب، جہنمٕے آو قریٖب اننہٕ۔ آفتاب چھُ أکِس میٖلس منٛز۔ اللہ تعالیٰ چھُنہٕ کٲنٛسہِ سۭتۍ کتھٕے کران۔ واریاہن ؤرین کرِ نہٕ اللہ تعالیٰ کٲنٛسے سۭتۍ کتھ، نہ کٲنٛسہِ نبیَس سۭتۍ، نہ کٲنٛسہِ فرشتس سۭتۍ۔ کیازِ کرِ نہٕ؟ سُہ رحمان، سُے رحمان، سُے مہربان پروردگار کیازِ کرِ نہٕ کٲنٛسے سۭتۍ کتھ؟ تِکیازِ دُنیاہس منٛز یتھ زٔمیٖن پٮ۪ٹھ آسہِ لُکو اللہ تعالیٰ ناراض کوٚرمُت، نافرمٲنی کٔرۍ کٔرۍ خبر کۭتیاہن ؤرین کرِ نہٕ پروردگار کٲنٛسے سۭتۍ کتھ۔ سٲری آسن لرزان، سارنٕے آسہِ نٹھ، سٲری آسن دپان، "خدایا، نفسی، نفسی، پروردگارا، مے بچاو، مے بچاو۔" "لكل امرئ منهم يومئذ شأن يغنيه۔" پرٛٮ۪تھ کانٛہہ چھُ پنٕنۍ پنٕنۍ فکر، پرٛٮ۪تھ کانٛہہ چھُ دپان، "خدایا، بہٕ گوٚژھُس بچُن، خدایا، بہٕ گوٚژھُس بچُن۔" ییٚمہِ ساتہٕ اللہ تعالیٰ روزِ محشرس منٛز دپہِ، "ہے أنِو جہنم"، یِم نافرمان ٲسیا مذاق اُڑاوان؟ یِم ٲسیا دپان، "محمد عربی چھُ اَپزیور"؟ یِم ٲسیا ونان، "موسیٰ، عیسیٰ، سلیمان، داوٗد چھِ اَپزیٲرۍ"؟ یِم ٲسیا ونان، "قرآن، تورات، انجیل، زبور چھِ، تِم چھِنہٕ صحیح کتاب کینٛہہ"؟ یِم ٲسیا دپان، "صحابہ چھِ غلط"؟ یِم ٲسیا دپان، "شیخ العالم چھُ غلط"؟ یِم ٲسیا دپان، "میر سید علی ہمدانی چھُ غلط"؟ یِم ٲسیا دپان، "اولیاء کرام چھِ اَپزیٲرۍ"؟ أنِو آز جہنم، بہٕ ہاوٕ دُنیہکٮ۪ن خلقن سورُے اوسا پوٚز۔ أنِو فرشتو جہنم۔ ییٚمہِ ساتہٕ جہنم یی قریٖب اننہٕ، امہِ ساتہٕ مسلم شریفس منٛز روایت، سٲری کرن امہِ ساتہٕ آدم علیہ السلام، "یا رب نفسی نفسی"، پروردگارا میون جان بچاو۔ نوح علیہ السلام، خدا صٲبا میون جان بچاو۔ عیسیٰ علیہ السلام، پروردگارا میون جان بچاو، میون جان۔ خدا صٲبا، موسیٰ علیہ السلام، موسیٰ علیہ السلام، یہِ کیٛاہ دَپان آز؟ یوٗتاہ بہادُر نبی، طاقتور نبی۔ أکِس نبیَس چھُ آسان 100 نفرن ہُنٛد طاقت۔ کیٛاہ؟ أکِس نبیَس چھُ آسان 100 نفرن ہُنٛد طاقت۔ موسیٰ علیہ السلام چھُ دَپان، اَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ کرٛٮ۪کھ بوزو نا جہنمٕچ، موسیٰ علیہ السلام دوٚپ، "پروردگارا، پروردگارا، میون جان بچاو، پروردگارا، میون جان بچاو۔" تۄہہِ کیٛاہ باسان؟ ییٚمہِ ساتہٕ نبی دَپان، "خدا صٲبا، سون جان بچاو"، تَمہِ ساتہٕ تُہٕنٛز تہٕ میٲنۍ اوقات کیٛاہ آسہِ؟ کیٛاہ آسہِ؟ تَمہِ ساتہٕ پٮ۪ن نا یِم گۄناہ یاد؟ یہِ موبایل غلط استعمال کرُن پیٚیہِ نا تَمہِ ساتہٕ یاد؟